ڈیڈی مٔمی چھِ کران أنٛدرٕ کنہِ کتھ، تِم چھِ ونان، دپان چھِ، ہے، اسہِ چھِ کورِ تہٕ اسہِ گژھِ واریاہ مُشکل، اگر بھگوان نہ کرے، مطلب، یِمن کورِ سۭتۍ کینٛہہ حٲدثہٕ گوٚو، أسۍ کرو کٲم، اسہِ چھُ گُپن گان پٔتۍ کِنۍ تہٕ اتھ ترٛاوو أسۍ، گُپن ژھٕنوکھ یَلہٕ ترٛٲوِتھ تہٕ یِم بیٚنہِ بَروکھ أسۍ أتھۍ منٛز تہٕ یِمن دِمو نیٚبرٕ کِنۍ نار۔ أسۍ کیٛاہ کرو، ژَلوا؟ یِم ٲسۍ دَپان کرو شامَن، نہ، أسۍ ژَلو نہٕ کٕہٕنۍ۔ صُبحن مہراز وۄتھان ترٛٮ۪ن گرن اوس کُلُف، صُبحن ؤتھِتھ ترٛٮ۪ن گرن اوس کُلُف۔ وۄنۍ روٗدۍ أسۍ، مطلب، شےٚ گرٕ تَتہِ۔ بیٚیہِ دۄہ مہراز چھِ گژھان بیٚیہِ کٲم تہٕ بیٚیہِ دۄہ چھِ بیٚیہِ ترٛٮ۪ن گرن آسان کُلُف۔ اچھا۔ مہراز تَتہِ آے ژٔلِتھ، ییٚتہِ کھے سرپھہٕ تہٕ بِچو پَتہٕ موٗدۍ، مطلب، تَمہِ سۭتۍ۔ ہُتہِ ٲسۍ ہُم، ہُتہِ ٲسۍ ییٚتہِ کھے سرپھہٕ بِچو مہراز۔ 10ویں میں پڑھتا تھا بچہ، جوان بچہ ہمارا گیا۔ اس سے کیا ہے؟ اس سے بڑھ کر کیا ہے؟ ایگزائل ڈائری کے ایک اور انک میں آپ کا سواگت ہے اور میں ہوں روہت بھٹ۔ آج ہم جگتی میں پھر سے ہیں اور ارملا جی کو آپ نے بہت بار دیکھا ہوگا ہمارے ویڈیوز میں، اور یہ ہمارے ساتھ بہت سارے کلچرل ایکٹیویٹیز میں بھی انوالو ہیں، کلچرل پروگرام میں انوالو ہیں۔ کوشش ان کی بھی ہے کہ کہیں نہ کہیں اپنے کلچر کو زندہ رکھیں۔ ارملا جی، أسۍ وَنو کٲشِر پٲٹھۍ کَرو کَتھ، تُہۍ ؤنِو مےٚ، کٔشیٖرِ کَتہِ ٲسِو تُہۍ روزان؟ أسۍ ٲسۍ روزان کۄکَرناگ موٗرۍ پوٗر وَنان تَتھ۔ کۄکَرناگ۔ آ، موٗرۍ پوٗر۔ تۄہہِ ٲسوٕ تَتہِ پراپرٹی واپرٹی، زٔمیٖن ؤمیٖن؟ سورُے، اَہَن مہراز، زٔمیٖن ؤمیٖن سورُے اوس اَسہِ۔ زٔمیٖن ؤمیٖن ٲسوٕ تۄہہِ۔ تہٕ کیٛاہ اوس سُہ ماحول کٔشیٖرِ ییٚمہِ وِزِ تۄہہِ درٛٲیوٕ 90س منٛز؟ تَمہِ وِزِ کیٛاہ سُہ خوف اوس؟ 90س منٛز مہراز گٔے حالات واریاہ خراب۔ تہٕ أسۍ ٲسۍ، مطلب، تِمن دۄہن لۄکٹٕے، بہٕ ٲسٕس تَمہِ دۄہ ناینتھس پران، یِمن دۄہن حالت گٔے خراب۔ تہٕ اَکہِ دۄہ مہراز گٔے کٲم، اَکہِ دۄہ مہراز آو اَسہِ بیٚیہِ گامُک جلوٗس۔ ییٚلہِ جلوٗس آو تہٕ اَتہِ چھُ کٔدٕل، یِم چھِ دَپان أسۍ تَرو اَپٲرِس محلَس، بیٛاکھ دَپان چھُس نہ أسۍ گژھو گۄڈٕ یَتھ محلَس۔ مہراز اَسہِ چھُ اَتہِ گۄڈٕنیُک محلہٕ، یِم گٔے تٔتھۍ محلَس، تَتہِ اوس مَندَر، پھٕٹرووُکھ سُہ مَندَر وَندَر۔ تہٕ یہِ ہسا یہِ بیٚیہِ کٔرِکھ تَتہِ دارِ وارِ پھٕٹرایَکھ اَڑٮ۪ن، یِم تَتھ سۭتۍ ٲسۍ مکان، تِمَن کوٚرُکھ نۄقصان تہٕ مہراز درٛاے یِم واپَس۔ اَسہِ مہراز ٲس، مطلب، پانٛژھ بیٚنہِ آسہٕ اَسہِ، مطلب، زٕ آسہٕ اَسہِ واریاہ بَجہِ تہٕ، مطلب، تِم آسہٕ جان خانٛدرَس وازمَژ۔ أسۍ ٲسۍ ترٛےٚ بیٚنہِ واریاہ لۄکچہِ، اَکھ ٲس پَران سِکِستھَس، اَکھ ٲس پَران فِفتھَس، بہٕ ٲسٕس مہراز ناینتھَس پَران۔ تہٕ وۄنۍ مہراز ییٚلہِ کٲم گٔے، ییٚلہِ وۄنۍ حالات گٔے خراب، حالات گٔے خراب، کَنہِ ٲسۍ گژھان راتَس۔ تہٕ وۄنۍ کوٚر یِم چھِ سٲنۍ ڈیڈی مٔمی چھِ کَران أنٛدرٕ کَنۍ کَتھ، یِم چھِ وَنان، دَپان چھِ، ہے، اَسہِ چھِ کورِ تہٕ اَسہِ گژھِ واریاہ مُشکِل، اگر بھگوان نہ کَرے، مطلب، یِمَن کورِ سۭتۍ کینٛہہ حٲدثہٕ گوٚو، أسۍ کَرو کٲم، اَسہِ چھُ گُپَن گان پٔتۍ کِنۍ تہٕ اَتھ ترٛاوو أسۍ، گُپَن ژھٕنوکھ یَلہٕ ترٛٲوِتھ تہٕ یِم بیٚنہِ بَروکھ أسۍ أتھۍ منٛز تہٕ یِمَن دِمو نیٚبرٕ کِنۍ نار۔ یُتھُے مہراز یِم چھِ کَران أنٛدرٕ کَنۍ کَتھٕ، تہٕ مےٚ بوٗز۔ مےٚ دوٚپ، أسۍ دَزوان نارَس منٛز۔ بہٕ مہراز ژٔجِس پٔتۍ کِنۍ، پَتہٕ یِم ژور بیٚنہِ چھِ أنٛدرٕ کَنی، یِمو دوٚپ، "ژٕ کوٚت گژھ؟" مےٚ دوٚپُس، "بہٕ آیَس۔" بہٕ مہراز ژٔجِس نیٚبرٕ وارِ مٔنٛزۍ، تَتہِ اوس اَسہِ لۄکُٹ سُہ بوٚر، تَمہِ تٔلۍ مہراز ژٔجِس، وٲژٕس بہٕ ہمساے گَرٕ سُنٛد ترٛیٚیمِس پورَس۔ بیٖٹھٕس ترٛیٚیمِس پورَس، شام تام مہراز چھَس بہٕ ترٛیٚیمِس پورَس بِہِتھ، چھِ مےٚ گَرِکۍ ژھانٛڈان، "یہِ کوٚت گٔے، یہِ کوٚت گٔے؟" شامَن مہراز ییٚلہِ اَنہِ گوٚٹ گٔے، تہٕ گٔیَس بہٕ بیٚیہِ گَرٕ واپَس۔ مےٚ دوٚپ، "نہ، حالات چھِ شاید ٹھیٖک،" تہٕ بہٕ گٔیَس مہراز گَرٕ واپَس۔ تہٕ پَتہٕ ییٚلہِ کٔشیٖرِ درٛٲیوٕ تہٕ سُہ فیز کیٛاہ روٗد کٔشیٖرِ پٮ۪ٹھ سُہ جوٚم تام واتنُک؟ سُہ مہراز، أسۍ مہراز ٲسۍ نَو گَرٕ، مطلب، أسۍ ٲسۍ پنٛنِس منٛز نَو گَرٕ۔ اَسہِ کٔر شامَن میٖٹِنٛگ، أسۍ ٲسۍ بیٚہوان شامَن، ٲسۍ سٲری سَمان، ٲسۍ کَران کَتھ باتھ، دَپان ٲسۍ، أسۍ کیٛاہ کَرو، ژَلوا؟ یِم ٲسۍ دَپان کَران شامَن، نہ، أسۍ ژَلو نہٕ کٕہٕنۍ۔ صُبحن مہراز ٲسۍ وۄتھان، ترٛٮ۪ن گَرَن اوس کُلُف، صُبحن ؤتھِتھ ترٛٮ۪ن گَرَن اوس کُلُف۔ وۄنۍ روٗدۍ أسۍ، مطلب، شےٚ گَرٕ تَتہِ۔ بیٚیہِ دۄہ مہراز چھِ گژھان بیٚیہِ کٲم تہٕ بیٚیہِ دۄہ چھِ بیٚیہِ ترٛٮ۪ن گَرَن آسان کُلُف۔ اچھا۔ مہراز گژھان چھِ شےٚ گَرٕ۔ وۄنۍ چھِ اَتہِ روزان صرف سٲنۍ فیملی، ترٛےٚ اَنکَل میٲنۍ زٕ، بیٚیہِ چھِ أسۍ، کیٛازِ أسۍ چھِ پانٛژھ بیٚنہِ، بیٚیِس اَنکَلَس چھِ زٕ کورِ، بیٚیِس اَنکَلَس چھِ زٕ کورِ۔ وۄنۍ چھِ أسۍ، مطلب، ستھ ٲٹھ کورِ۔ وۄنۍ مہراز روٗدۍ أسی یوتَن تَتہِ گَرَس منٛز۔ پَتہٕ چھُ مہراز اَسہِ گامَس منٛز نفر اَکھ، تٔمِس ٲس گٲڑۍ، تِمَن دۄہَن ٲس سُہ کیمڈی بَس ٲس۔ پَتہٕ مہراز کوٚر اَسہِ تٔمِس فون تہٕ، مطلب، فون ٲس نہٕ تِمَن دۄہَن کینٛہہ، تٔمِس سوٗز اَسہِ نفر، اَسہِ دوٚپُس میسیج، ژٕ یہِ یوٗرۍ تہٕ سُہ مہراز آو تہٕ اَسہِ چھُ مہراز رٲژ سٕنٛدِ 1 بَجہِ سامان کوٚڑمُت۔ رٲژ سٕنٛدِ 1 بَجے ٲسۍ سامان ساران أسۍ، برابر 2 میٖل دوٗر ٲس گٲڑۍ تٔمۍ تھٲومٕژ، کانٛہہ گژھِ نہٕ مےٚ وٕچھُن۔ تٔمۍ مہراز ترٛٲے أسۍ بانہَل ٹنٛڈلہِ نِش ترٛٲے تٔمۍ أسۍ۔ اچھا۔ آ۔ تَتٮ۪ن مہراز کٔر پَتہٕ بیٛاکھ گٲڑۍ۔ مہراز کِہیٖنۍ تُل نہٕ اَسہِ سامان سۭتۍ۔ گَرِکیو دوٚپ، "تُہۍ تٔرِو، اَسہِ چھُ واپَس یُن۔" مگر سُہ موقعے آو نہٕ مہراز واپَس گژھنُک۔ مٔمی ڈیڈی اوس تٔتی کَم سے کَم ؤرِیَس اَسہِ وَرٲے۔ پَتہٕ مہراز ییٚلہِ تِم ٲسۍ مہراز تٔتی، تِم ٲسۍ دَپان، "نہ، واپَس تَرو، واپَس تَرو۔" ییٚلہِ پَتہٕ حالات زیادَے زیادَے خراب گٔے، بَیا اوس اَسہِ لداخ ڈیوٹی۔ سُہ آو مہراز لداخ پٮ۪ٹھ گَرٕ سیوٚدُے۔ پَتہٕ دوٚپُس تَتہِ، تِمو دوٚپُس، "نہ، تُہۍ گٔژھِو واپَس، ییٚتہِ چھُنہٕ حالات ٹھیٖک کینٛہہ۔" مہراز آے پَتہٕ تِم، یہِ ہسا یہِ، مٔمی ڈیڈی ہٮ۪تھ آو سُہ بَیا پَتہٕ جوٚم۔ تہٕ ییٚلہِ جوٚم آیوٕ تہٕ ییٚتہِ کَتہِ روٗزِو سٹارٹَس، کیٛاہ کوٚروٕ ییٚتہِ پَتہٕ؟ مہراز ٲسۍ أسۍ گوٗمنسا۔ اچھا۔ تَتہِ مہراز اوس ہایر سیکنڈری سکوٗل، تٔتی ٲسۍ أسۍ۔ تَتہِ ٲس ایٚکچُؤلی آمٕژ اَسہِ فیملی، ماسی واسی ٲس آمٕژ۔ پَتہٕ مہراز بیٖٹھۍ أسۍ تٔتی۔ تَتہِ ییٚلہِ بیٖٹھۍ، تَتہِ پٮ۪ٹھ دِتِکھ پَتہٕ نگروٹا ٹٮ۪نٛٹ۔ پَتہٕ مہراز ٲسۍ ٹٮ۪نٛٹَن منٛز، ٲسۍ 5، 6 ؤرِیَن ٲسۍ ٹٮ۪نٛٹَن منٛز۔ 6 ؤرِیَن منٛز چھِو تُہۍ ٹٮ۪نٛٹَس منٛز؟ ٹٮ۪نٛٹَن منٛز، اَہَن مہراز۔ ٹٮ۪نٛٹَس منٛز ییٚمِس تُہۍ روزان ٲسِو، سُہ کوٗتاہ ڈِفکَلٹ ٹایم اوس؟ کیٛازِکہِ کیٚمۍ تہِ ٲسۍ، سۄرپھ تہِ ٲسۍ، باقٕے چیٖز، ہوا اوس، سُہ مہرا اوس واریاہ، کیٛازِ أسۍ ٲسۍ تِمن دۄہن کھوژان، أڑۍ کھے سرپھو، أڑۍ کھے بِچو۔ مہرا تَتہِ آیہِ ژٔلِتھ، ییٚتہِ کھے سرپھو تہٕ بِچو پَتہٕ۔ موٗدۍ مطلب تَمہِ سۭتۍ۔ ہُتہِ ٲسۍ ہُم، ہُتہِ ٲسۍ ییٚتہِ کھے سرپھو بِچو مہرا۔ تہٕ پَتہٕ ییٚلہِ تُہۍ ٲیوٕ پَتہٕ کوارٹر یہِ جگتی، کر کوٚروٕ تۄہہِ یہِ؟ پَتہٕ مہرا گٔے أسۍ، یُس اَسہِ کیمپ اوس، تَمہِ پَتہٕ مہرا نِیَکھ أسۍ ہُمَن کوارٹرن، ٲسۍ تِم بدل کوارٹر نگروٹا، ٲسۍ مہرا تِمن 3-4 ؤرین تِمن کوارٹرن منٛز۔ تہٕ تَمہِ پَتہٕ مہرا کٔرِکھ أسۍ جگتی شِفٹ۔ آ۔ تہٕ وۄنۍ یُس زَن جگتی منٛز چھِو تُہۍ روزان، تۄہہِ ؤنۍتو مےٚ اَکھ کَتھ، تۄہہِ چھُوا ییٚتہِ سیٹِسفاے چھُوا تُہۍ؟ نہ مہرا کِہیٖنۍ نہٕ۔ تُہۍ وٕچھتو سٲنۍ حالات، تُہۍ وٕچھتو سانٮ۪ن کوارٹرن ہٕنٛز حالات۔ مہرا کَمپٕلینٹ کٔرۍ کٔرۍ، آز کَرو، پَگاہ کَرو، مگر کِہیٖنۍ چھُنہٕ مہرا۔ اَسہِ مہرا پیوٚو اوترٕ چھَت ؤسِتھ، أسۍ بَچے تَمہِ دۄہ بال بال۔ ہاں، دیکھیے، یہاں پہ یہ ضرور میں بتانا چاہوں گا کہ کنڈیشن بہت خراب ہے۔ اب جلد سے جلد ان پہ عمل کرنے کی ضرورت ہے۔ ارملا جی، آپ، تۄہہِ چھُو کٔشیٖرِ تہِ گژھان، پروگرام تہِ کران، اَسہِ سۭتۍ چھِو تُلمُل منٛز پروگرام کران واریاہ، یہِ چھُ بَڑٕ اَصٕل کہِ تۄہہِ چھُو اَسہِ سۭتۍ آسان۔ تہٕ وۄنۍ ؤنۍتو تُہۍ واپسی ہُنٛد، کیٛازِکہِ تۄہہِ چھُو گَرٕ تہِ گژھان، کٔشیٖرِ چھُو تۄہہِ، قاضی گُنٛڈ تہِ چھُو تۄہہِ رِلیٹِو روزان، تۄہہِ چھُو سُہ ماے محبت کٔشیٖرِ ہُنٛد برقرار۔ برابر، آ۔ تہٕ وۄنۍ اگر واپس تارنو تہٕ تۄہہِ اہن، أسۍ تَرو ضروٗر واپس، کیٛازِ تَرو نہٕ؟ اَسہِ چھِ پَنٕنۍ ماتر بھوٗمی، اَسہِ چھِ پَنٕنۍ جنم بھوٗمی، أسۍ کیٛازِ گژھو نہٕ واپس؟ أسۍ گژھو واپس۔ وٕنکٮ۪ن مہراز چھِ بچہِ پٔرِتھ لیکھِتھ چھِ، MBA چھِ کٔرِتھ، اس کو 6 مہینے سے گھر نہیں آ رہا وہ، کیونکہ اگر نوکری ہوتی تو گھر آ جاتا، کیونکہ پرائیویٹ نوکری میں تو گھر نہیں آ سکتا۔ 6 مہینے ہو گئے اس کو گئے ہوئے ڈیوٹی باہر پونا میں۔ تو یہ آپ دیکھ سکتے ہیں کہ ہر ایک کی کہانی الگ الگ ہے، لیکن ہے سب کشمیری پنڈت، اور جنہوں نے 90 کے دشک میں اپنے گھر، زمین، جائیداد چھوڑ کے وہ جموں آنا پڑا انہیں۔ اور بہت سارے سوال ہر ایک انٹرویو میں آپ دیکھ سکتے ہیں، اپنے آپ میں ایک ایک سوال کھڑا ہو رہا ہے، اور اس کا کیا جواب دے گی سرکار، کیا جواب آپ لوگ دیں گے؟ اور میں ان سب کو یہ بتانا چاہوں گا جو یہ بولتے ہیں کہ کشمیری پنڈت سیٹل ہو گئے۔ نہیں ہے سیٹل۔ آپ کے سامنے سب ایگزامپل آپ دیکھو، پرسوں ہمارے وہ ٹریجڈی ہو گیا ہمارے گھر میں۔ اگر یہاں سیف ہوتے، ہمارا بچہ نہیں جاتا۔ 10ویں میں پڑھتا تھا بچہ، جوان بچہ ہمارا گیا۔ اس سے کیا ہے؟ اس سے بڑھ کر کیا ہے؟ تو بہت سارے دکھ ہیں ان لوگوں کے دلوں میں۔ اور اگر آپ سوچ رہے ہیں کہ یہاں پہ ڈائبٹیز، ہارٹ کی پرابلم، باقی سب کشمیری پنڈتوں میں آپ کو زیادہ کیوں دکھے گا؟ اس کا کارن یہ ہے کہ یہ جڑوں سے کٹے ہوئے ہیں۔ کشمیری پنڈت اپنے روٹس میں اگر ہوتے نا تو شاید اتنی بڑی سمسیا نہیں ہوتی۔ بہرحال، پھر سے آپ سے ملاقات ضرور ہوگی۔ ویڈیو جرنلسٹ کاماکش ڈوگرا کے ساتھ میں روہت بھٹ، دیکھتے رہیے وِد سہرا۔